تا قیامت اولاد آسنس۔ تا قیامت پیغمبر صٲبس اولاد آسنس نبات۔ ہیٚکو بر زبان کم اولاد؟ سادات سٲرۍ افسرو، سٲرۍ افسرو، تِم سادات سٲرۍ۔ یا اللہ، اصنافِ سادات چھُسَے اَنان، چھُسَے اَنان۔ شفیع چھُ۔ ؤنِو حض زون تو۔ دعا کٔرِو۔ یا اللہ، بیمارن شفا۔ آمین۔ حاجت مندو التماس کٔرِتھ پوٗرٕ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجت روا۔ یِم طالب علم چھِ، طالب علمو چھُ التماس سوٗزمُت، طالب علمن کر علمُک بہار عطا۔ یا اللہ، اصنافِ سادات چھُسَے اَنان، شفیع چھُ۔ پیٚیِو نا بر زبان یہِ؟ پگاہ سُرخرو، پگاہ۔ یا اللہ، جناب زینب کبریٰ چھِ شفیع۔ اسہِ سارنٕے کر ییٚمہِ ؤری زیارتِ کربلا نصیب۔ یتھ ودنس، پرنس، لِونس عوض اگر کانٛہہ مزوٗریا دِکھ، ہر سال کر زیارتِ کربلا نصیب۔ یتھ عزادٲری عوض اگر نہٕ ٲخرتس منٛز کانٛہہ مزوٗر دِکھ خدایا، کم از کم شفاعت امام حسین کر نصیب۔ یا اللہ، بیمار، بیمار، آز چھُ مدرسہ۔ جناب زینب سٕنٛدِ پاس پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ یا اللہ، اصنافِ سادات چھُسَے اَنان شفیع۔ کیٛاہ کرکھ خدایا؟ پگاہ سُرخرو، پگاہ سُرخرو، ژٕ کر دم ؤنِو عزادارو، قبوٗل کٔرِو جناب فاطمہ زہرا سلام اللہ علیہا۔ کیٛاہ وَنان صاحبِ کلام؟ کیٛاہ۔ کیٛاہ پیوٚو یاد مُصنِفس؟ نرم نرم، رس رس، پھک پھک۔ کوئی تو بے وفائی۔ کوئی تو بے وفائی۔ خانہ مصیبت، کوئی تو بے وفائی۔ پرٛٮ۪تھ امام بار چھُ آسان شبیہ کربلا، کربلُک دوٚیِم، کربلُک شبیہ۔ پرٛٮ۪تھ امام بارس منٛز گژھِ دایرٕ آسُن مثلِ ضریح مبارک امام حسین۔ اعتقاد کٔرِو زن چھُ اعتقاد تھٲیِو، زن چھُ ضریح پاکس أنٛدۍ أنٛدۍ بِہِتھ۔ کوئی تو بے وفائی۔ مصیبت خانہ مصیبت۔ ٲخر زمان۔ زبٕنۍ مصیبت جمع۔ زبٕنۍ مصیبت جمع۔ یکدم سٲریا۔ یہِ پیہمو یِم انبیاء۔ کیٛاہ گوٚو؟ سپٕدۍ مُصیٖبت جمع، سٲری یکدمو۔ یِم انبیاءن ہِژھ آے پیہمو، یِم حضرت آدمس پٮ۪ٹھ حضرت عیسیٰ ہس تام، اکہِ کم 1,24,000 پیغمبرن الگ الگ نوعیتس منٛز، الگ الگ وقتہٕ مُصیٖبت آے۔ تِم سٲری مُصیٖبت گٔے أکِس جایہِ جمع۔ تِمن مُصیٖبتن زن تہٕ درٛاو خُمس۔ خُمس، یہِ خُمس ووت گرٕ پیغمبر اسلامس۔ یہِ خُمس زن ووت گرٕ جناب رسول خدایس۔ خیال کٔرِو، 1,24,000 کوٗتاہ خُمس تہِ۔ تِم خُمس، مُصیٖبتُک خُمس ووت گرٕ پیغمبر صٲبس۔ چونکہ پیغمبر صٲب چھُ گرُک زیُٹھ، أمِس چھُ بٲگراوُن خُمس۔ کِتھ پٲٹھۍ بٲگرایہِ؟ ٲخٕر کٔرِتھ قٕسمت باہمو پنجتنو۔ پیغمبر صٲبن بٲگرٲو پنجتنن منٛز خُمس۔ کُس نا خُمس؟ اتھ گرس چھِ زٕ حاص۔ مالِ امام تہِ أتھۍ گرس، مالِ سادات تہِ امہِ وِزِ أتھۍ گرس۔ توے چھُ خُمسُک بوٚڑ حصہٕ پیغمبر صٲبس نِش۔ وۄنۍ چھُ رژھا رژھا بٲگراوُن۔ پانس روٚٹُن کینٛہہ خُمس۔ امہِ پتہٕ دیُتُن امیر المومنینس، یا علی، کوفہٕ مسجد ہُنٛد خُمس کٔتۍ ژےٚ؟ کوفہٕ مسجد ہُنٛد زرد، یا علی، یہِ گٔے چٲنِس حصس۔ امہِ پتہٕ روٗد بیٛاکھ خُمس، یا زہرا، دروازُک خُمس چھُے ژےٚ۔ دوٚدمُت دروازٕ، یا زہرا، یہِ خُمس کوٚرمَے ژےٚ حوالہٕ۔ امہِ پتہٕ روٗد زہرُک خُمس۔ یہِ کُس ویترایہِ؟ یہِ کُس ویترایہِ؟ یا حسن میانہِ جگرا، ژٕ گٔیا بڑِ باب قربان امام حسن۔ دوٚپُس، پارٕ گژھنَے جگرس۔ دوٚپُس، پارٕ گژھنَے جگرس۔ یہِ خُمس گوٚو حوالہٕ امام حسن مجتبیٰ ہس۔ امہِ پتہٕ وۄنۍ بوٗزِ بابا۔ امہِ پتہٕ چھُ پیغمبر صٲب نظر کران، اتہِ چھُ وُنہِ بوٚڑ حصہٕ۔ یہِ کۄس خُمس کُس تُلہِ؟ ہاں، گرُک خانہٕ مول چھُ، اگرچہِ لۄکٹُے چھُ، مگر سورُے کرو أمسٕے حوالہٕ۔ سورُے کرو أمسٕے حوالہٕ۔ اگرچہِ گرُک خانہٕ مول چھُ، لۄکُٹ چھُ، مگر خانہٕ مٲلسٕے گژھِ زیادٕ پہن حوالہٕ گژھُن۔ یا رسول اللہ، کیٛاہ کیٛاہ کرہَس حوالہٕ؟ دوٚپنَس، بٲے، دۄکھٕ ژالہِ یِہوٚے۔ یہِ خُمس کر ووت امام حسینس؟ کر ووت؟ 9 دۄہن منٛز ووتُس خُمس۔ ییٚمہِ ساتہٕ ییٚلہِ امام حسین ووت کربلا، خُمس ووتُس سۭتۍ، خُمس ووتُس سۭتۍ۔ امام حسینٕنۍ دۄکھ لد پان۔ محبو وٲتۍ سٲری حصہٕ تس۔ کُس کُس حصہٕ؟ پنُن دادیُک حصہٕ، مٲلٕے دۄکھُک حصہٕ، بیٚنہِ ہُنٛد مُصیٖبت یہِ حصہٕ، کورٮ۪ن ہُنٛد مُصیٖبت یہِ حصہٕ۔ وٲتۍ سٲری حصہٕ تس، وٲتۍ سٲری۔ گۄڈٕنیتھ بٲگرایو پیغمبر صٲبن پانہٕ، مگر کربلا چھُ وۄنۍ امام حسین بٲگراونس۔ عالی جنابو باقی کربلا۔ باقی کربلا عالی جناب، کِتھ پٲٹھۍ بٲگرو یا عباس؟ شانہٕ ژٹنُک حصہٕ چھُے ژےٚ حوالہٕ۔ علی اکبرس سیٖنُک نیزٕ ژےٚ حوالہٕ۔ علی اصغرس ہٹیُک تیٖر ژےٚ حوالہٕ۔ حضرت قاسمس گُرۍ سُنٛد ہُنٛد پامال ژےٚ حوالہٕ۔ مگر ییٚلہِ مۄکلو بٲگرِتھ، تُہۍ بوٗزِو اکھ لٹہِ، اگر فِکرِ توٚروٕ، قبرِ منٛز تہِ دِیِو فریاد۔ کُس فریاد؟ یا حسین۔ یہِ فریاد دِیِو قبرِ منٛز۔ ییٚلہِ مۄکلووُن بٲگرِتھ امام حسینن، نمازِ پیشن ووت نزدیٖک۔ آنگن امام حسینن کٔر نظرا، اَتہِ وُچھُن بوٚڑ حصہٕ وُنہِ بقایا۔ اَتہِ وُچھُن وُنہِ بوٚڑ حصہٕ بقایا۔ یہِ کَس دِیہِ امام حسین یہِ بوٚڑ حصہٕ؟ یہِ کَس پُشرایہِ امام حسین؟ تَوَے کٔر نظرا خۭمہٕ گاہ کُن۔ یا زینب! جناب زینب بوٗزنٲیِو فریاد۔ بوٚڑ حصہٕ نِیہِ نوٗرِ زہرا۔ بوٚڑ حصہٕ نِیہِ۔ محرم، یتھ 11مِس دۄہس کیٛاہ چھےٚ مناسبت؟ یہِ مناسبت حضرت زینب سٕنٛدِ اسیٖر۔ پاے مٲرِتھ کربلا، یہِ آیے حجابو کٔڑ کپان۔ جناب زہرا دین الجزا تشریف تھٲیِو۔ درٛاے حضرت زینب، نیرِ ہن کٔڑِتھ جناب زینب۔ یہِ چھُ وَنُن گژھِ کیٛاہ وَنہٕ بہٕ، درٛاے نہ، درٛاے نہٕ، کٔڑِتھ جناب زینب۔ نتہٕ چھُنہٕ گوارٕ جناب زینبس نیرُن، نتہٕ چھُنہٕ برداشت جناب زینبس نیرُن۔ مگر درٛاے۔ پاے مٲرِتھ کربلا۔ خدایا، مجلس منٛز چھُ حاجت مندو التماس کٔرمٕتۍ۔ جناب زینب چھے شفیع وسیلہٕ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ نام نام حاجت کر روا۔ ہر کانٛہہ بیمار ژامُت چھُ یتھ شفا خانس منٛز، امام حسینس جناب زہرا سٕنٛدِس شفا خانس منٛز۔ پرٛٮ۪تھ بیمارس کر پننہِ لطفُک روا۔ حضراتو تشریف تھٲیِو۔ جناب زینب دین الجزا۔ کٔڑِکھ برملا، آیے حجاب۔ ییٚلہِ درٛاے، ییٚلہِ کٔڑِکھ، جناب زینبن کٔر منٛگ، مےٚ ہٲیِو بٲیِس امام حسینن بدن۔ سارنٕے رخصت کران کران، مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو وَدُن جناب زینب سُنٛد ناو۔ رخصت کران کران، تام دِژ جناب زینبن کرٛیک۔ کرٛیک دِژٕن، فضہ، مےٚ ہیوٚت رۄخصت، مگر حضرت عباس چھُم نہٕ اَتھے۔ حضرت عباس چھُم نہٕ اَتھے۔ جناب فضہ ؤژھٕس، یا زینبا، تَتھ چھُے ژےٚ پَکُن دٔریاے فرات تام۔ ہٮ۪متھ چھَنہٕ روٗزمٕژ زینب کُبراہَس، یہِ پَکہِ دٔریاے فرات۔ مےٚ بَنہِ نا خاکا خاک کٔرِتھ وَنُن۔ تَوَے ما پھیٖر میدان منٛزٕے دٔریاے فرات۔ واے اَتھ پھیٖر تامٕے فرات۔ کیٛاہ ووٚن؟ یِتھ وقت چھا۔